لَا يَسْتَوِي أَصْحَابُ النَّارِ وَأَصْحَابُ الْجَنَّةِ ۚ أَصْحَابُ الْجَنَّةِ هُمُ الْفَائِزُونَ. إن الحمد لله نحمده ونستعينه ونستغفر ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا: يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد واتقوا الله واتقوا الله إن الله خبير بما تعملون. إيماناً والو الله سبحانه وتعالى سنجز دربار سنرسن ستا حمد. قرآن الكريم يساري قد بڑ عظيم سورة مباركة يتزمنج سورة الفاتحة أعظم سورة في القرآن. اور یہ سورة مباركة يس اللہ تعالیٰ نے شروع کر الحمد للہ سے، چونکہ یہ اس عادت مبارک تھی نبی سردار محمد بن عبد الله المختار صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم تم اس ابتدائی خطب اللہ تعالیٰ سے حمد و ثنا سے شکر کرن. مگر ایمان والو، بعض اوقات تہم تو میون حمد کرن عادت پہ مبنی بنو. سلام کرو کنس، السلام علیکم، وعلیکم السلام ورحمۃ اللہ، وارے چھوز اہن حظ الحمد للہ ٹھیک، یہ ون تہ الحمد للہ. مگر اگر یہ کنسنٹریشن مائنڈ سیت آسنا الحمد للہ کہ ربا حمد بن نہیں تہ کن اخ گو عادتن بت وقلو کھیت نئی ڈشز آپ ون حضی ام پہ سویٹ ڈش الحمد للہ، یعنی یعنی الحمد للہ چیز پڑھن مگر غور سان چھن پڑھن کی یم لحاظ اس کرا اس اللہ تعالی کا چھ پرزن وارے چھ واز ٹھیک پٹ چھ واز الحمد للہ سٹھا شکر از رب العالمین اس کو. مگر چھ دل سان ام سات ونن خلاص یہ حمد چھ اللہ تعالی سنجس دربار اس مست تقاض نہ کی اس عادتن زی حمد نیر چھ الحمد للہ ام سات میون مول توند مول آدم علی نبی علیہ الصلوۃ علیہ الصلوات اللہ تعالی والتسلیم اللہ تعالی تمن تخلیق کر اور یم سات روح آو فونکن تمن اندر گڈنت قد عطس آدم آدمس آئی گڈے پوند اور کہیں کت کر آدمن گڈنت ون الحمد للہ مانا گو تون تو میون وجود چھ دنیا اندر انسانیت اللہ تعالیٰ سند حمد کرنے خطر آم. مگر یہ گوس نو سو ٹریڈیشنل ویس مز اخ عادت کی لحاظ سون حمد آسن کی یل تہ پزی پڑ کان خیر پاٹ پسند چھو تو جو یوڑو
الحمدللہ تمہِ ساتہٕ پختہٕ سونچ وِچار سان احسان یتھ أسۍ وَنان چھِ کہِ انت عبد اللہ کہِ انک تراہ فإن لم تکن تراہ فإنہ یراک، یُس اعلم من مراتب الدین آو بیان کرنہٕ بذریعہ نبی مختار صلی اللہ تعالیٰ علیہ وسلم، کہِ ژٕ کَرکھ اللہ تعالیٰ سٕنٛز عبادت زن تہِ آسن ژٕ رۄب وٕچھن، اگر نے تے کہِ تصوُر گٔژھِتھ تیٚلہِ ژٕ چھُ یِہن رۄب وٕچھن، اور یہِ چھُ آمُت مُراد عبادت، عبادت ڈزنٹ مین آنلی نٮ۪مازِ پانٛژھ وقت پَرٕنۍ، ییٚمہِ ساتہٕ تُہۍ ذِکِر کٔرِو، قۄرانُک تِلاوت کٔرِو، کٲنٛسہِ اَشوَر مَشوَر دِیِو، یہِ چھُ بذاتہِ خود تَمہِ ساتہٕ عبادت، اور اَمہِ ساتہٕ تھٲیِو تُہۍ یہِ غور کہِ بہٕ چھُس رۄب وٕچھان، یا کَم اَز کَم سُہ رۄب چھُ وٕنکیٚس مےٚ کُن وٕچھان اور بہٕ چھُس تٔمۍ سٕنٛز ذِکِر کَران، اور ییٚمہِ ساتہٕ تُہۍ کانٛہہ سوال کَرِ خٲر پاٹھ پِرٛژھِ الحمدللہ، بَتہٕ مۄکلو کھٮ۪تھ، ترٛیش مۄکلو چٮ۪تھ، الحمدللہ، یعنی پنٛنہِ وجوٗد کہِ پوٗرٕ اَنٛگو سان کہِ راہ رۄب حمد ٲسِن تۄہہِ کُن، اور اَمہِ سۭتۍ کیٛاہ چھُ فٲیدٕ یُس نہٕ أسۍ بعض اوقات سَنان چھِ کِہیٖنۍ. اگر أسۍ قۄرانُک ساروی کھۄتہٕ عظیٖم سورہ یُس مےٚ گۄڈے بیان کوٚر، سورتُ الفاتحہ، سورتُ الحمد، سورتُ الدُعا، یَتھ مُختلِف ناو چھِ بیان کٔرمٕتۍ احادیٖث مُبارکَن اَندَر، صحابَن نِش تہِ اعلیٰ کُلہِ حال، اللہ تعالیٰ ہَن کوٚر گۄڈنیُکُے لفظ، اَمیُک گۄڈنیُک آیت بیان الحمدللہ رب العالمین. یِم گرٛیمَر زانَن وٲلۍ چھِ اَتٮ۪ن آو، یُس پَرن وول چھُنہ پَرن، الحمدللہ رب العالمین، کہِ حمد چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ یُس عالمیٖنَن ہُنٛد رۄب چھُ، اَمہِ ساتہٕ چھُ یہِ تھٲڈ پٔرسَن وٕچھِتھ کَتھ کَران، یعنی یَتھ گرٛیمرَس منٛز عربی وٲلۍ اردوٗ وٲلۍ چھِ وَنان غایب، یعنی ییٚلہِ کَتھ کَرَن وول کٔمِس تانۍ سُہ چھُ کَتھ کَران، مگر کٔمِس تانۍ مُتعلق چھُ کَتھ کَران، کَرَن وول یُس کَتھ کَران آسہِ تہٕ ییٚمِس سۭتۍ کَتھٕ یِوان چھِ کَرنہٕ، نہ چھُ کَرَن وول پانَس مُتعلق کَتھٕ کَران، اور نہ ییٚمِس سۭتۍ یہِ کَتھٕ چھُ کَران نہ چھُ تٔمِس مُتعلق کَتھ کَران، بٔلکہِ کٔمِس تانۍ بَدلِس کٔمِس تانۍ مُتعلق کَتھ کَران، ییٚمِس تُہۍ اِنٛگلِش وٲلۍ چھِ وَنان تھٲڈ پٔرسَن، اور ییٚمِس عربی وٲلۍ چھِ وَنان غایب، سے گٔیے غایبَس اَندَر، ییٚلہِ اِنسان کَتھ چھُ کَران، دُعا چھُ کَران یا سورہ فاتحہ چھُ پَران، الحمدللہ رب العالمین، یعنی ییٚتٮ۪ن زَن چھُنہٕ یہِ اللہ تعالیٰ سۭتۍ کَتھ کَران کینٛہہ، یہِ چھُ کٔمِس تانۍ سۭتۍ کَتھٕ کَران کہِ ہے حمد ہسا چھی کٔمۍ سٕنٛدِ خٲطرٕ، اللہ رب العالمین سٕنٛدِ خٲطرٕ. تَمہِ پَتہٕ دوٚیِم آیت، الرحمٰن الرحیم، بہٕ چھُ گۄڈٕ تھاوُن یاد اِختِصارَس اَندَر، اگر چھُ موضوٗع پَنُن بَدَل چھُ اِنشاء اللہ، العالمین ما سِوَ اللہ العالم، عالم کَتھ چھِ أسۍ وَنان، مطلب کَمہِ عالمُک، کٕمَن عالمیٖنَن ہُنٛد اللہ تعالیٰ چھُ رۄب تِہُنٛد، ما سِوَ اللہ العالم، یہِ تہِ کینٛژاہ اللہ تعالیٰ سٕنٛدِ ذاتِ ذُلجلالہٕ وَرٲے چھُ، تہِ سورُے چھُ عالم، اور تَمہِ کُے رۄب چھُ کُس، اللہ، لا الہ الا اللہ، اس لفظ رۄب چھُنہ ایمان والیو رۄب، اکثر وٕچھِو تُہۍ ییٚمہِ ساتہٕ أمۍ یا کِرامو دُعا کٔرۍ، قۄرانَن ہیٚچھنٲے اللہ تعالیٰ ہَن پانَے قۄرانَس اَندَر، اَکثر سُہا اَمبیا علیہ السلام، چاہے آدم، اِدریٖس، نوح، اِبراہیٖم، اسماعیل، اسحاق، یعقوٗب، یوٗسُف، ہوٗد، لوٗط، صالح، شُعیب، عیسیٰ، موسیٰ، ہارون، یحییٰ، داوٗد، سُلیمان، یوٗنُس، ایوٗب، الیسع، ذُلکِفَل، اِلیا، زَکریہ، سون محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، رُبَنا رُبَنا، لفظ رۄب رۄب سۭتۍ ہیٚچھنٲے اللہ تعالیٰ ہَن دُعا کَرٕنۍ، ژَتجی کھۄت علاوٕ دُعا چھِ آمٕتۍ رۄبنا سۭتۍ قۄران اَندرٕ، اور یہِ رۄب چھُ رۄب سُنٛد اِسم، یہِ رۄب چھُ رۄب سٕنٛز صِفت تہِ، ییٚلہِ أسۍ چھِنہٕ لفظ رۄب وَنان، الرۄب معنا کیٛاہ گوٚو، رۄبَس اَندَر چھِ ترٛےٚ چیٖز آسان چھُپِتھ، رۄب چھِ کَمبِنیشَن ترٛٮ۪ن صِفاتَن ہٕنٛز، الخالق، المالک، المُدبِر، یعنی رۄب چھُ بذاتہِ خود چھُپِتھ لفظَس اَندَر ترٛےٚ اِسم، ترٛےٚ صِفت، الخالق یعنی پٲدٕ کَرَن وول، المالک یُس مٲلِک چھُ، ییٚمہِ سۭتۍ أسۍ نوکَر چھِ، بَندٕ چھِ، یُس اونَر چھُ سون، اور ترٛیِم المُدبِر، یُس پٕلینِنٛگ چھُ کَران، پٕلینَر چھُ، تُہُنٛد تہٕ میٲنۍ تدبیٖر کَران چھُ، پوٗرٕ کایناتٕچ تدبیٖر یُس کَران چھُ اللہ سُبحانہ وتعالیٰ، اور ییٚلہِ اِنسان چھُنہٕ اَتھٕ تھوٚد تُلِتھ دُعا کَران رۄبنا، اگر خوشو خود سان اِنسان دُعا کَرِ، مانا کیٛاہ گوٚو، بَنٛدٕ چھُ وَنان یا خالقنا ویا مالکنا ویا مُدبِرنا، اے سانہِ خالقہ بناوَن والا، اے سانہِ مالِکا ییٚمہِ سۭتۍ حظ بہٕ تہٕ تۄہہِ نوکَر چھِ، اے سٲنۍ تہٕ میٲنۍ تُہٕنٛز تدبیٖر کَرَن والی یارُب، یہِ چھُ آسان لفظ رۄبَس اَندَر چھُ رۄب العالمین، اور سُے چھُ سُہ رۄب، الخالقُ والمالکُ والمُدبِرُ لِکُلِّ عالم، پرٛٮ۪تھ کُنہِ عالمہٕ خٲطرٕ، اور الرحمٰن الرحیٖم، وٕنہِ تہِ چھُ بَنٛدٕ کَران تھٲڈ پٔرسَن چہِ شَکلہِ اَندَر یہِ کَتھٕ غایبَس اَندَر، الرحمٰن الرحیٖم، یُس رحمان چھُ، اور الرحیٖم، سٮ۪ٹھاہ رحم کَرَن وول چھُ، کیٛاہ رحمان، لا الہ الا اللہ، ییٚمہِ شخصَن شِرک کوٚر تٔمِس تہِ چھُ کھیٛاوُن تہٕ چاوُن، ییٚمہِ شخصَن بے اَدبی کٔر اللہ تعالیٰ سۭتۍ، اِنسانو تُہۍ تہٕ بہٕ چھِ اِنسان، اللہ تعالیٰ چھُنہٕ اِنسان کیٚنٛہہ، سُہ چھُ خالق، سُہ چھُ الرب، مگر حلیٖمیت وٕچھِو اللہ تعالیٰ اَندَر کیٛاہ چھُ، اگرَے
دوی لیٹ ترے لیٹ سور لیٹ پانچ لیٹ بے ادبی کر تہ ست کتہ لٹ کرس معاف شی لٹ پتہ لب گات تکوا تو پوزی زہد تہ گو پوزی نا یہ میں بےزگی کال تہ کر صبح کران اور لکھن یونر پہ تھی کیا ون اتنی یتن آ تی لکھن ٹور لٹ کری ذے میں معاف چکر میں پانچ لٹ ونک تین بے ادبی بےزتی مین کر تھی وچو مے تو تھی کتہ لٹ کور شرک اللہ تعالیٰ ست زا آمت تھاپڑ لائن روب تو مے تین کتا بدیامتی پر ڈے کر اللہ تعالیٰ سن دینس سے کوتا شرک کوتا بدعت کوتا سود کوتا گھٹالا کوتا کذب بیانی امہ باوجود میں رب کھاون چاون مکان سوزن گاڑی سوزن عزت وقار یہ صفت الرحمان سن یعنی سہ رحمان ہیکہ سوزن مے سی غلط تہ کر بس یور خیر خیر اور مگر رحیم وس یکون اللہ تعالیٰ رحیما للمؤمنین یوم القیامۃ قیامت کی دعائے اللہ تعالیٰ بالخصوص رحیم کن خطر ایمان والن خطر اس تی جنت تراؤن آونا تمس پہ آؤ رحم کرنا خلاص اور ون چیز کت کر الرحمن الرحیم اس الرحمن اور سٹھا رحم کرن وول لا الہ الا اللہ اچانک میں ذہنس اندر رحم کی رب سندس دربارس اندر روزیو سٹھا خوش کم اے ایمان والو توحید والو مشہور اخ حکایت مز آمت لکٹ مکٹ واقعہ حکایت مز شاب كان ينزل روحه جوانا اوس امس در لوگمت روح نیرن تیار اس مرنے وجاءت امه موج تمس زاہد وجلست عنده بیٹ امس نزدیک ثم جعلت تبكي سٹارٹ کرن کیا صدیق تھا ود لما رأت حال ابنها یل پنی نچی سز حالت وچن اور ام لوگ ود جوان نچو چھ درس لوگمت روح نزع گسس لوگمت اور ماگی چھ حکایت اس مدام ات مجھے تھوڑا تھیم پہ ون لبو لباب پہ ون سینٹرل آئیڈیا پہ ون دن یا اما لم تبکین موجی تیز ودن تبکین علا فراقی تشکا میانس موت خاطر ودن کہ مشو ون یم دنیا نیر دن لا یا بنیا لا ابکی علا فراقی کلنا سنموت دن بس گبرا چینس موتس ودن کی مرک ون اسے سارے مر انت یموت تموت اليوم وانا اموت غدا سمرک آز بہ مر پگہ کلنا سنموت کل نفس ذائقة الموت پرت اکس نفسس موت ذائق موت لذت تلن چینس وقت مرنس اس ودن ابقی ماذا يفعل بك الله تعالى بعد موتك ودن جس سید کیا کری اللہ تعالیٰ معامل چاہنے مرن پت کیا چون کتاب گس ون بند چون اعمال نام گس ون بند ون ہیک نس عبادت کرت ریاضت کرت تفکر کرت مطالعہ کرت ذکر و اذکار کرت ہاں اللہ یہ صدق اپنے جاری حدیث میں آمد چھو سوچ رہستی اور سیکن ہوئی پان بی نفسی بی ذاتی پنیو جواریوں سے کین کرت ودن سے چسید کیا کرو ان اللہ سبحانہ وتعالی ایتی اس اقلی وول ہوتی اس دین دار دبن امہ اسألوک سوالا سوال پر چاہی موجی لو یقول اللہ تعالی لکی یوم القیامتی حاسی بی بنک اگر ایچ قیامت کی دو اللہ تعالی ونی گس نیچویس ہے چا پانے حساب چا موج ہے پنیس نیچویس لو یقول اللہ تعالی اچ امیجن کر اگر اللہ تعالی چفرسی قیامت کی دو حاسب ابنک یا فلانا اے فلانی مستراتی تزا حساب چی پنیس نیچویس یا اما انت ماذا ستفعلین بی چا کیا کریک نسی ونچو میون حساب چی نیجن ربس نشر دو مثلا چی جمین محاسبہ دبن یا بنی ستجدنی راحمت لک دبن گبرا میانی رہنماز کی کھانٹیا و یا کبدی و یا روحی و یا قلبی دبن اے میانی دل جگرا میانی جگرا میانی روحا بکر چسیت سلبیت میں رحم کرن واجب ستجدنی راحمت لک بھئی موج چسیت رحم کر سلبیت میں رحم کرن واجب اگر اچھا حساب آسی میری جنات سبجا بچا کر دل چسیت گبر دبن یا امہ انت ستكون راحمتا سبنك رحم کرن واجی مگر الله هو ارحم الراحمين يقول الله تعالى لنفسي انا ارحم الراحمين مگر رب چونن بوچس رحم کرن والو اندر ساروی کھوت ہائیسٹ گریڈس اندر رحم کرن وول میو رحم ایک نکلت کرے ون ون تجھے موجی مشا بہتر چنی حساب دین کہ اللہ تعالی نے حساب ژے کتا کی گریڈ آسی رحم کرن مگر ربس ہی رحم ہیکن ژٕ کرتھ اور مشا بہتر ژے نش ماجہ نش حساب دن کن ربس نش کیازِ سہ ارحم الراحمین ایمان والو پن رب زن ہن یتس انٹروڈکشن چ نین نین گڈسن ہن کر چیزن ہن کر اصل اپ ٹو ڈیٹ روزن جائز چھ ہر چھ کی
مگر اس حقیقی خالق و مالک تم سند رحمت تچ گریڈ سہ کوتا عظیم تم سند غضب تم سند قہار آسن و حاب آسن و الی آخرہ سوری کس مومنس مسلمانس انسانس فرض فرض یا عین زالن تاکہ رب سند رب سند آسن تر تمس فکر کہ بہ کم سند حقیقی بند چھس بہ کم کس مون مستحق عبادت لائق فلا الہ الا اللہ بند چھ مگر کت کرن فی آدم سورہ الرحمن الرحیم سہ ہسا سٹھا رحم کرن وول سہ ہسا سٹھا مہربان تو سہ سٹھا رحم کرن وول ونس بہ تھرڈ پرسن مزید کت کر مالک یوم الدین اس مالک ربس سوس بہ کت کریں بہت کمس تان ون ہے اس ہسا مالک کمی یوم الدین حساب کے دہک قیامت کے دہک یعنی رب سن تعریف کرنے سب کیا فائدہ وی ام پہ ثورم آیت پڑ تھرڈ پرسن آسن گو ختم قریب گوس بہ ربس ام پہ چھ ربس ونبود تہس بہ عبادت کرن یا رب یعنی حمد کرنے سو اللہ تعالیٰ قریب قربت انسانس بندس پتہ گا گڈنیک آیت تھرڈ پرسنس من سیکنڈ آیت تھرڈ پرسن شکل من غائب شکل من تھرڈ آیت تھرڈ پرسن غائب شکل من مگر ژورم آیت نہ کہین نبود بند چھ ربا تہ چھس بہ مغفرت تہ چھس بہ عبادت کرن ون چھ ون کش بہت چہس چھس بہ عبادت کرن اس پانی ون چھ زن بید بی ون ہے ٹھیک کتھ حس دن تھی ون جاؤ اچھا مجھے پہ اکوئے اتھے پہ کرو ادب تو کمس سے وما قدر اللہ حق قدر لکو زن اللہ تعالیٰ سن قدر کی اچھا بجے کشن آن برا عادت ہتو میان خدا کر رحم نان سنس بھیا اللہ تعالیٰ مطلب یل نو پنس استاد ون ہتو استادو ولو یو ہو مالو یو نوٹ اللہ تعالیٰ سن کر بہت بےدبی سان کلام یا رب اس کرو حض رحم وما قدر اللہ حق قدر لکو زن قدر اللہ تعالیٰ سن قدر کی رب سن قدر کچھ رس لا الہ الا اللہ غرض ون مراد ایمان والو ایاک نعبد یا رب تہی چھس بہ عبادت کرن تہز یوت چھس بہ عبادت کرن و ایاک نستعین اور تہی یوت چھس بہ استعانت مدد مگن یعنی کھا اتن دعا اتنی کرن تک گوڑی سوچن کہ تتہ پہ کت گریڈس اندر بولس بہ اللہ تعالیٰ کم مگر وجہ تم سن حمد کرنے سے ون چھس بہ سیدی مخا تب بناون اللہ سبحانہ تعالیٰ پان چھس مخاطب خطاب کرن وول اور رب چھ مخاطب یعنی سیکنڈ پرسن تہی چھس بہ یا رب عبادت کرن اور تہی چھس مدد مگن ام پہ سی ون ربس اے دینا تن اس کر ہدایت الصراط المستقیم سدی وتکم وتکن صراط الذین تم لوکن ضرورت ان امت علیہم ہن پٹھ تہ کرو یا رب یعنی سیود کر رب سن کہ پٹھ تہ کرو انعام غیر المغضوب نہ تہذ نہ کی یمن پر تو غضب کرو ولضالین بے یم گمراہ گئے اور تم پہ اس قرآن پر حسکی اس پہ سنت کی لحاظ پڑھن آمین کہ یا رب دعا کر قبول غرض ون مراد ایمان والو پریت کن مجلس اندر سے حمد کرن مگر یہ حمد مت تھو عادت کی تھی وتہ پکن کتان پکن سبحان اللہ سردار اس پڑھن سمیع اللہ لمن حمدہ ربنا ولک الحمد کم تان صحابس اس تم سات پور اس دل و دماغ سان دکن حمدن کثیرا طیبا مبارکا فی یعنی ربن رسول اللہ صلی اللہ علیہ وسلم فرمو سمیع اللہ بوز اللہ تعالیٰ لمن حمدہ یم تم سی حمد کے یم تہ اللہ تعالیٰ سن تعریف کر تم سن رب بوزن نبی علیہ السلام السلام اس تم پہ کیا پڑھن ربنا اے سانی ربا وچھو ربنا اے سانی ربا یعنی یا خالقنا و یا مالکنا و یا مدبرنا لک الحمد تہند خطر حمد اور صحابی دب حمدا کثیرا سٹھا زیادہ حمد طیبا ام پاک مبارکن فی اور یہ اندر برکت چھ لا الہ الا اللہ اگر مراد ایمان والو ابتدائی خطبہ صدر سن حمد ام لحاظ کی تھے حمد کرن وہ حماد بنو رب سن دربار صدر آیت آئی پڑھنے معروف آیت سورۃ الحشر یا ایھا الذین آمنوا اے تم لوکو ایمو ایمانون گو انشاءاللہ مین تو ہوسی کا چلن اس ایمان انن وے ایمان بی وجود اللہ جل وعلا ایمان بی کتبہ التی انزلہ اللہ تعالی علی عبادہ من الرسل ایم اللہ تعالی نازل کر پنن انبیاء کرام پر رسول پر کتاب تم پر ایمان و نؤمن بی ملائکتی اس فرشتن پر ایمان انن و نؤمن بی رسلی تم سن رسول پر چس ایمان انن و نؤمن بی القدر خیره و شره تقدیر اس پر خیر و شر و اور و نؤمن بی یوم الاخرہ اور بیش از آخرت کس دوست پر ایمان انن او یت ارچ ونن ببعث یوم او ببعث بعد الموت
مرنہٕ پتہٕ زندٕ گژھنَس پٮ۪ٹھ. یعنی یِم چھِ شےٚ ارکان بیان کٔرمٕتۍ نبی کریٖم صلی اللہ تعالیٰ علیہ وسلم ایمانٕکۍ. ییٚمِس یِمن شیٚن ارکانن پٮ۪ٹھ آسہِ پۄختہٕ ایمان خلاص سُے چھُ مومن. ییٚمِس رۄبس پٮ۪ٹھ آسنس پٮ۪ٹھ شک آسہِ نعوذ باللہ گوٚو تٔمِس چھُ گۄڈنیُکُے رُکُن ضایہِ گژھان. یعنی ییٚمہِ رۄبن دوٚپ اے تِمو لوٗکو یِمو ایمان اوٚن گوٚو گۄڈنٮ۪تھ چھُ اسہِ پانس اندر ایمان پٲدٕ کرُن. امہِ پتہٕ کیاہ اتقوا اللہ تلسا تقوا کٔرِو اختیار تقوا ایمان والیو. اگر تُہۍ کھڑا گٔژھِو وٕنہِ تہِ یِیِو تۄہہِ دوٗری اَتھِ رمضان چھُ وٕنہِ تازٕ تازے نیران. آز چھُ شدٲہِم دۄہ یا اردٔہِم دۄہ رمضان نیرنس. ہے وٕنہِ چھُ نٮ۪صف دۄہ باسان رمضان موجوٗدٕے. کیازِ اوس رمضانٕچ ضروٗرت لعلکم تتقون تاکہِ تُہۍ بٔنِو مُتقی. اکہِ لٹہِ نہٕ کینٛہہ دۄیہِ لٹہِ نہٕ کینٛہہ ہتہٕ بٔدٮ۪ن آیات مُبارکہ اندر چھُ اللہ تعالیٰ ہن قرآنس اندر بیان کوٚرمُت کہِ مُتقی بننُک تقوا گُزٲری ہُنٛد اختیار کرنُک. اور سبحان اللہ یِہے کرو پانس اندر تھوڑا محاسب آرٲیی. حضرت عمر ابن عبدالعزیز عمر ابن الخطاب خلیفۃ المؤمنین رضی اللہ تعالیٰ عنہ سُہ اوس پنٕنٮ۪ن صحابن یعنی دوستن یارن ونان یا فلاں و یا فلاں حیا نحاسب انفسنا قبل ان نحاسب. اے فلانیا اے فلانیا یبنی عبداللہ اے میانہِ گوبرِ عبداللہ تعال نجلس و نحاسب انفسنا تلسا ول بیہو پنٕنٮ۪ن پانن کرو پانے محاسب پنٕنٮ۪ن پانن کرو پانے اکاؤنٹبلٹی قبل ان نحاسب ییٚمہِ برونٛہہ کہِ اسہِ پگاہ حِساب دِنہٕ. یعنی پانسٕے وٕچھو بہٕ کوتاہ چھُس آبہٕ پٮ۪ٹھ بہٕ کوتاہ چھُس آبہٕ تیٚلہِ. ایمان انن والیو وٕچھ آیت کمہِ انداز چھُ ربن دِژمٕژ یا یوٚہ لدیٖنا امن اتقوا اللہ ایمان انن والیو تقوا کٔرِو اختیار. ولتنظر نفس پرٛٮ۪تھ أکِس نفسس پزِ نظرا کرٕنۍ اکاؤنٹبلٹی کرٕنۍ محاسبارٕے کرٕنۍ. ما قدمت لغد پگہہ کہِ دۄہ خٲطرٕ کیاہ چھُ أمۍ برونٛہہ کُن سوٗزمُت. الاعمال الصالحہ عقیٖدٕ کیاہ چھُس اعمال کیاہ چھِس عبادت ریاضت ذکر اذکار خیرات وہی آخری من الاعمال الصالحات. یعنی پانس پٮ۪ٹھ کر نظرا مےٚ کیاہ چھُ پانس برونٛہہ سوٗزمُت. انسان اگر پنٕنِس پانس دی نا نظر ییٚتہِ چھُ سانٮ۪ن بچن میٹرکُک ایٚگزام آسان رِزلٹ آسان فار ایٚگزامپٕل پگاہ چھُ رِزلٹ ایٚگزام ٹینتھس. اگر کٲنٛسہِ سٹوٗڈنٹس ونان وۄنۍ سا گوٚو پنُن رِزلٹ اگر سُہ سٹوٗڈنٛٹ دپہِ نہ حدس مےٚ کیاہ پتہ بہٕ ہسا پاس کِنہٕ فیل مانا گوٚو انشاء اللہ یہِ چھُ فیل انشاء اللہ یہِ بچہِ. تہِ کیاہ مطلب گوٚو أمِس چھُنہٕ پیی بہٕ ہسا پاس کِنہٕ فیل. پرٛٮ۪تھ کانٛہہ بچہِ ییٚمہِ ساتہٕ سُہ ہینٛڈ اوٚوَر چھُ لاسٹُک پیپر کران امی ساتہٕ ہیٚکہِ سُہ ؤنِتھ مےٚ کۭتیاہ پٔرسنٛٹ آسن رِزلٹ وِز ایٚگزامس اندر. زیادٕ کھۄتہٕ زیادٕ ہیٚکہِ 19-20 کانٛہہ فرق گٔژھِتھ 20-25 کانٛہہ فرق آسہِ نہٕ. وۄنۍ اگرے کانٛہہ بچہِ دپہِ حدس مےٚ چھِنہٕ پیی کیاہ وَنہٕ بہٕ. ایمان والیو ایٚگزام اینڈُک پیپر دِنہٕ وِزی پرٛٮ۪تھ کُنہِ پیپر ہینٛڈ اوٚوَر کرنہٕ وِزی چھِ بچس لگان پتہ کہِ بہٕ چھُسا یَتھ پیپرَس پاس کِنہٕ مےٚ کۭتیاہ پٔرسَنٛٹ آسن اوبٹین کٔرمٕتۍ مےٚ کۭتیاہ وۄنۍ اِل آخری. تُہۍ تہِ وٕچھِو اَتٮ۪ن بِہِتھ وٕنکیٚس بَجے 12 بجے تہٕ تقریٖباً 28 یا 39 مِنٹ. فار اِنسٹنس مِثال اللہ نخواستہ اگرے وٕنی وَنے 12 بجے 38 مِنٹ ٲسۍ تۄہہِ سٲری موٗدمٕتۍ ییٚتہِ نَسا روزِ کٕہٕنۍ یَتھ مسجِد منٛز کانٛہہ زِندگی. فار ایٚگزامپٕل 1 مِنٹ ہسا چھِ تۄہہِ زندگی پٕلس 1 مِنٹس سوٗنٛچِو تُہۍ أسۍ تہِ کیٛاہ ہیٚکو 1 مِنٹس کٔرِتھ. نہ ہیٚکو زٕ نٮ۪ماز ادا کٔرِتھ کِہیٖنۍ. زیادٕ کھۄتہٕ زیادٕ اشہدُ اللہ الہ الا اللہ و اشہدُ ان محمد عبدہ و رسولہ. مگر 1 مِنٹس سوٗنٛچِو تُہۍ بہٕ ییٚلہِ وٕنۍ مرٕ بہٕ گژھٕ ہا جنتس کِنہٕ بہٕ آسہٕ جہنمی. اکھ انسان ہیٚکہِ تصوُر پنٕنِس وجوٗدس مُتعلِق پانے وٕچھِتھ. ییٚلہِ سُہ محاسبارٕے کٔرِتھ بہٕ کٕم نٮ۪ماز چھُس پران روزٕ کِتھ پٲٹھۍ چھُس تھاوان کاروبار میون کیُتھ چھُ تقوا میون کیُتھ چھُ لُکن سۭتۍ کِتھ چھِ میٲنۍ معاملات لۄکٹٮ۪ن بَڑٮ۪ن أمیٖرَن غریٖبَن سۭتۍ کیُتھ چھُس بہٕ میٛانہِ زِندگی ہُنٛد اندازٕ زِندگی گُزارنُک بہٕ چھُسا تِمَن سۭتۍ اخلاقیات کہِ لِحاظہٕ پَکان کِنہٕ بد اخلاقیات چھُس بہٕ اِظہار کَران. یہِ چھُنہٕ تۄہہِ دٔچھُن کھووُر گژھنٕچ ضوٚرَتھ کِہیٖنۍ. یہِ ہیٚکہِ وٕنکٮ۪نَس تہِ پرٛٮ۪تھ کانٛہہ جوان پرٛٮ۪تھ کانٛہہ بوٚڑ پرٛٮ۪تھ کانٛہہ مَرٕد پرٛٮ۪تھ کانٛہہ زٔنۍ پرٛٮ۪تھ کانٛہہ جِن تہِ تہٕ اِنسان تہِ ؤنِتھ اگرَے بہٕ وٕنۍ موٗدُس بہٕ آسہٕ ہا جنتی کِنہٕ بہٕ آسہٕ جہنمی. یہِ ہیٚکہِ پانَس مُتعلِق سُہ اَکھ سونٛچ پانَے پٲدٕ کٔرِتھ کیٛازِ أمِس چھِ پَنٕنۍ حقیٖقت پانسٕے پَتہ. لا الہ الا اللہ بل الانسان علی نفسہ بصیرہ ولو القى معاذیرہ. انسان چھُ پنٕنِس وجوٗدس پٮ۪ٹھ بصیٖرت تھاوان بہٕ کیاہ چھُس بہٕ کوتاہ چھُس آبہٕ پٮ۪ٹھ بہٕ کوتاہ چھُس آبہٕ تٔلۍ. ولو القى معاذیرہ اگرچہِ سُہ تعزیٖرات معذرت آسہِ نہٕ لُکن برونٛٹھ کَنۍ ٹار وَنان تہِ ہتہٕ حظ مےٚ نہ ٲس سۄ نیٖتی مےٚ اوس یہِ نیت مگر تۄہہِ تہٕ بہٕ ہیٚکہٕ سُہ دۄنٛکھٕ دِتھ بہٕ ہیٚکو تۄہہِ دۄنٛکھٕ دِتھ مگر یُس مےٚ پَنُن کانسیسنٮ۪س چھُ پَنُن ضمیٖر چھُ تٔمِس تہِ ہٮ۪کا بہٕ دۄنٛکھ دِتھ. ییٚتہِ چھُ کانٛہہ ژوٗر کَران کٲنٛسہِ وٕچھ نہٕ سُہ ژوٗر کَران کانٛہہ چھُس وٕچھان ژوٗر کٔرِتھ سُتُس تٔمۍ سُنٛد وجوٗد چھُ آسان ژوٗر کٔرِتھ درٛامُت. پَتہٕ ییٚلہِ سُہ گَرِ چھُ اَژان ژوٗر کٔرِتھ سٲری چھِ آسان پَتہٕ ہے کیٛاہ حظ دِوان فلٲنۍ جایہِ چھُ گوٚمُت ژوٗر سُہ تہِ چھُ آسان بَچہِ دِوان ہے کَتہِ گوٚمُت یہِ ژوٗر اور تٔمِس ما وَنی کانٛہہ ژوٗرا ژوٗرا مگر تٔمِس چھُ آسان پَنُن وجوٗد بھارو دِوان ہو ژوٗرا ہو بدماشا. مگر تِم آواز چھُنہٕ تٔمِس وَرٲے بوزُن. سُہ چھُ آسان چاے چٮ۪وان تٔمِس چھُ آسان چاے چٮ۪وان تِم تہِ بوزان ہو مےٚ کیٛاہ اوس ژوٗر کِتھ پٲٹھۍ چھُس بہٕ کَران لُکھ کوتاہ چھُ مےٚ مُتعلِق بِچٲرۍ سونٛچان رُت مگر بہٕ کوتاہ ڈرٛاما باز چھُس بہٕ کوتاہ کَداب چھُس.
پنن وجود انسانس پانے اثر ون کہ بہ کوتہ چھس آب پیٹ بہ کوتہ چھس آب تل یہ کر رب بیان ول تنظر نفس ما قدمت لغد پریت نفسس پہ نظرہ کری مے کیا کر پگی کی دو خطر کیا سوز میں آخرت کی دو خطر چھدی کتا ترس دیو تے نظرہ مے دس نظرہ اچھ میں باسن انی گٹی انی گٹ اچھ باسن صفری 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 بلکہ مائنس اوڑے کھت میتن لا الہ الا اللہ مگر ارحم الراحمین کوتہ شرب آئی تو ام پتیم کیا چھس واتقوا اللہ وچو گڑ دیو رب اتقوا اللہ پنس نفس ولتنظر نفس ما قدمت لغد نفسس کر نفسس پہ نظرہ کر مے کیا پگی دو خطر سوزمت یل میں نفسس کی نظرہ کر ات باسے میں انی گٹے انی گٹے میں تو پانا تاون چھک لگم مگر آئے ون چھ مگر زندہ ربن دب ام پتے واتق اللہ بے کر ون تقوا اختیار چلو ونک تان سو متقی کی چ باسی انی گٹے انی گٹے پانا رزلٹ چھ فیل آمت مگر کین چھ پرواہ زندہ چھ واتق اللہ ون کر تقوا اختیار ان اللہ کنا ان اللہ بما تعمل ان اللہ خبیر بما تعملون بے شک جو اللہ تعالیٰ خبر تھاون سٹھا خبر تھاون یہ کیا ساتھ تی کرن چھو ایمان والوں یتن چھ سی سی کیمرہ لگی مولوی چھ خطبہ دیون اگر میں نشتی نہ کشن حالے گناہ کم چھ نشتی پنی کشن کشن مگر بعض اوقات انسان سوچن دبن یار یہ کیا مولوی یہ کیتا نشتی کشن نہیں چاہیے امس چھ ادبی طریقہ فار ایگزامپل کیا جی بہ چھ انڈر دا سرویلنس آف سی سی کیمرہ یہ کیا چھس بہ تصور کرن بہ چھس تھاؤٹ مائی لائف انڈر دا سرویلنس آف اللہ آل مائٹی اللہ سبحانہ و تعالیٰ سہ کس چھ آن یل نہ بہ رب سندین نظرن تل چھس آن یتن چھس بہ کی جائز کان مباح کان کر نش تو پتہ روزان دپان ہے خبر یم کیا سوچن الٹ پلٹ پہ مولویس متعلق فار ایگزامپل حالانکہ گو کیمرہ موجود کن جائز بہت اتنے لگی سی سی کیمرہ تھی کتہ چھ بڑ ادب سان بہت یہ پس کوٹ یہ گیسٹ روم یہ بہت یہ سی سی کیمرہ بہت ٹھپ کر کر مگر بہت بیم کر ساس مہ کر زیادہ پود مہ ترا یت پہ تھوڑا کر یعنی انسان چھ جائز کان تہ بجے کھوچن اوکے ٹھیک چھ کر مگر بہت تھی کیا چھ یہ تصورس اندر تھاون کہ اس رب سب سرویلنسس من چھس بہ نظر اندر چھس بہ سہ کس چھ چاہے بہ دہل چھسا رات چھسا بہ واش رومس من چھسا بہ مسجد من چھسا بہ کتہ چھسا بہ کت چھس نا بہ چھسا زانہہ رب سندیو نظر علم نش دور آس ہمیشہ چھ مے سہ واچ آسان کران اور اوے چھ ایمان والو خبیر سب رب چھ سٹھا خبر تھاون تہ متعلق تی کیسا بما تعملون تہ کران چھو یہ کس وچ مگر رب چھ تہ وچ اوے چھ ایمان والو تھون یاد اچھ متقی بن تقوا اختیار کرو اور یہ تقوا گو کیا لفظی معنی تقوا کیا چھو لبرو تھی چھ سیورل ٹائمز بیان آمت کرنا تقوا چھو عربی لفظ مصدر چھ یہ جی رنڈ تے ونن چھو تقوا معنی گو بچو یہ چھ لنگوسٹیکل میننگ امی پنو لکھوی معنی بچو اور امی کی اصطلاحی معنی چھو اسلامک ٹرمینالوجی تے ونن چھو اسلامک ٹرمینالوجی من اصطلاحی معنی اس میں کت چیز ونن تقوا ما امرنا اللہ تعالی فی کتابہ یہ کیا تھا آرڈر اس اللہ تعالیٰ ہم کر پنی کتاب اندر یعنی قرآن کریم اس اندر اور آرڈر کا چیز بنا ڈوز یعنی یہ کام کر حکم کر توحید بول بن نماز پڑھ روزہ تھاو پوز ون یہ تو ڈوز ڈوز یعنی ڈوز یہ بنا کر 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 آرڈر کہ تھا کرن حکم چھ وما علمنا رسول اللہ صلی اللہ تعالی علیہ وسلم من الامورات اور یہ مسی رسول پاک صلی اللہ علیہ وسلم آرڈر کر ہچنائن کہ میں نے امتیو پھلائیں کام کر جو پھستائیں کام کر جو ہو کر جو یہ کر جو الى آخری نعمل به تی کرو اس تک پر کرو عمل وما نہانا عنہ جل وعلا فی کتابه یمنش اسی منع کر اللہ سبحانہ وتعالی پر کتاب اندر قرآن سندر یعنی ڈونٹس حکم کر جنے کیا لا تشرک باللہ شیعا ان رب سے شرک کرے گوشی ممینیر لا تاکل الربا ان سود کیوں ولا تقربوا الزنا ان نزدیک کی چوبت کاری یعنی یمن کانن ممانیت ہے کرنے کی ہم کر جو نکی یعنی سمجھ ڈونٹس یعنی منہیات نہیں پروہیبیشنز وما نہانا عنہ صلی اللہ علیہ وآلہ وسلم یمن شز ممانیت کر رسول مختار صلی اللہ تعالی علیہ وآلہ وسلم نجتنب عنہ تنش کیا روزو تنش روزو لوگ اشتراب کرے خلاص انسی شخص شد خوال متقی اتقا اشو فعل ماضی پاس ٹینس اتقا فل اجباب افتعال مضرب افتعل يفتعل اتقا يتقي اتقا فلين اخشكس بجو يتقي پریزنٹ ٹینس فعل مضارع فلين اخشكس بچن اور ام کو چھ اسم الفاعل دا ڈور دا سبجیکٹ المتقی یعنی بچن ہو اشون ونی ون توئی پا توئی بنی متقی یعنی پنن پان بچایو اما کم نش بچاو یہ کیا سا ربن ونی کر نبی پاک علیہ الصلوۃ والسلام ونی کر تی یوت کر
یہ کیا سا اللہ تعالیٰ دوبو ایم نیش بچاو پان نبی علیہ السلام اسلام دوبو ایم نیش بچاو پان دور روز ایم نیشن تم نیش بچاو پان خلاص اور چاہیے عقید کس معاملے میں آسا عبادات کس معاملے میں آسا معاملات کے اندر آسا یا اخلاقیات اندر آسا گڈن چیز یہ سن چیزن مزید مینلی تکوا پیون ہاؤن تک مجھ گڈن عقید ایمان والو اگر کان شخص عقیدس اندر سدھار آس نکین سہ متقی نیور ایور بندی زا گڈنیک بنیاد انسان گز عقید دلس دماغ یا کچھ گنڈ آسن کہ کائنات بناون وول کائنات عبادت مستقس کائنات من سہ بس اح اللہ سبحان و تعالی اور اسما و صفات یہ ان شاء اللہ کچھ بیس بیان کری اس تک بوزنی یہ سن اساتذہ علماء جزاهم اللہ خیرات تم نش بوزنی اور یعنی ربوبیت الوہیت اسما و صفات تمن اندر چھ اللہ تعالیٰ شریک ٹھہراؤن کہیں گو ون مراد گڈنیک چیز یہ اکس بندس چھ تقوا ہاؤن یہ تھی متقی ہوں بنت اور یہ بیس تقواس سہ کیا مراد شرک نش بچے زیو پان منع آمت شرک کر زیو کی اور حکم آمت موحد بن زیو اللہ تعالیٰ سن دربار میں زیو توحید تھو کر مثال اختصار سر سورۃ الاعراف آیت نمبر اکھ ترشید دنیا من یم تہ مخلوقات چھ ایمان والو ساروی مخلوقات من سے زانن یت فارسی شعرن ہن بعد از خدا بزرگ تو ہی یعنی رسول پاک صلی اللہ علیہ وسلم کن کہ اللہ تعالیٰ چھ الخالق المالک اور مخلوقات اندر اس ساری کو بہترین کریچر چھ مخلوق چھ سوچ حضرت نبی نا محمد صلی اللہ تعالیٰ علیہ وآلہ وسلم اس کرو سر چھ تہذی کت اتہ درائے یم باقی انبیاء علیہ السلام چھ جن چھ صالحین یم باقی چھ اس کڑیم بالکل نبر کیا جیل سردار سنز کت یہ کرن باقی انبیاء کرام چھ سدی کتھا تمی درج بن اللہ تعالیٰ چھ ون نبی پاک علیہ الصلوۃ والسلام سورۃ الاعراف آیت نمبر اکھ ارشید قل لا املک لنفسی نفع ولا ضر الا ما شاء اللہ یا رسول اللہ صلی اللہ علیہ وسلم تلاز یمن ون میانین بندن پنین امتین بو محمد صلی اللہ علیہ وسلم لا املک لنفسی بو محمد صوب چھس نہ ملکیت تھون صلی اللہ علیہ وسلم پن نفس ذات مبارک خاطر تہ کہین یعنی نبی پاک چھ پن خاطر تہ طاقت تہ ملکیت تھون کہین نفع ولا ضر نہ نفع چی تہ نہ ضر چی الا ما شاء اللہ سوائے اس کس سے اللہ تعالی یہ نبی کریم علیہ الصلوۃ والسلام سے یہ دلات چھ خوشی اختیار کریں خلاص رسول پاکن چھ خوشی رکھیں یہ دلات چھ غم برداشت کرن یا رسول اللہ اجن ہیک نہ غمس خوشی اندر تبدیل کرت نبی علیہ الصلوۃ والسلام ولو كنت اعلم الغیب لاستكثرت من الخير وما مسني السوء امی ایت چھ سے ہر گہ بھی علم غیب اس پر آسا احاط کرت ہر گہ میں علم غیب آسا میں آسا خوری خور واتن میں آسا نہ پریشانی کن قسم ٹچ تہ کرن کہین گو رسول کریم علیہ الصلوۃ والسلام تو باقی انبیاء کرام ایسان اللہ تعالیٰ ہن تمن یوت علم غیب دین فیوچرس متعلق کت کرنی سوز معجزہ آسن باقی محیط احاط چھ پور علم غیب کس کر ہو علام الغیب سو چھ اللہ سبحانہ وتعالیٰ کنی زن باقی انبیاء کرام علم آو دن یت پوئٹ سورۃ الجن اندر تاو اظہار کرن نبیو اندر یمس اللہ تعالیٰ نیوس تمس دتن سو چھ معجزہ یت پوئٹ نبی علیہ السلام اس قیامت علامات تھائی گوڑے ون باقی کالے ون ابو جہل من یتن عتبہ آسیتن مودمت شیبہ آسیتن مورمت وغیرہ من الکفار من مشرک من المشرکین تمو نبی پاک صلی اللہ علیہ وسلم کالے کس کتنا سے مودمت یہ کیا اس یہ اس علم من علم الغیب ما آتاه الله تعالی معجزة اس اللہ تعالیٰ تمہ سات علم غیب اس کو عطا معجزہ کی طور یہ سن ربن یس یم سات اس جان کر تفرس انکار کیا اور یم سات اللہ تعالیٰ جس تمن کوئی چیز خبر کریں کہیں تجن تو تکلیف باز او قطر رسول پاک صلی اللہ علیہ وسلم اچ فار ایگزامپل کت کرن طائف کس میدان اس اندر قریشو کیا کرتا تھے انتہائی زیادہ بے ادبی جس میں مبارک گو لہو لہان رسول کریم علیہ الصلوۃ والسلام یہ سات تمن خوشی کن غم اس یہ اس تکلیف کیا پن تکلیف کا خوشی من سردارو تبدیل کرت ذہین عداس رضی اللہ عنہ یم بت تم سات انتہائی زیادہ محبت کے اظہار کر یم بت ایمان کیون غرض ون مراد چھو یعنی نبی پاک علیہ الصلوۃ والسلام کے اندر پن غم خوشی اندر تبدیل کرت کی رسول پاک صلی اللہ علیہ وسلم اس سات بچ اتنا زور اس کوڑی تریز نچی گڑنی کوئی نچو قاسم سزاو ڈوڑوور دون زوروس نبوت بروئی انہا للہ و انہا الیہ راجعون عبداللہ تم پہ زائے زینب تم پہ زائے ام کلثوم پہ رکیہ اس دیم تریم اس ام کلثوم کوڑ پہ اس فاطمہ رضی اللہ تعالی عنہن اجمعین اور تم پہ زاؤ
ترے نبوی اندر یل نبی پاک صلی اللہ علیہ وسلم ترے ؤری یتھ نبوت حاصل کرمتس یعنی رسالت نازل گمس تم پتہ آو حضرت عبداللہ رضی اللہ تعالیٰ عنہ ونس نکل نچو دنوئی نچو امہ برو بوٚڑ نچو گزرومت عبداللہ زاو سوز دون زو وہر یعنی پانچ نبوی اندری انا للہ و انا الیہ راجعون سُہ تہِ گزریو یتھ پٮ۪ٹھ کُفارو ووٚن ان محمد قد سار ابترا نعوذ باللہ دوٚپُکھ محمد صلی اللہ علیہ وسلم نعوذ باللہ تِمن ہُنٛد نسل چھون وۄنۍ مگر یتھ رۄبن پتہٕ ووٚن ان شانی اکا ہُو البتر تُہُنٛدُے یُس حظ دُشمن چھُ یا رسول اللہ سُے حظ چھُ لچہِ ژوٚٹ نسل ژوٚٹ اے نبی اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم اور ووٚنُکھ مُراد چھُ ایمان والیو تمہِ پتہٕ ییٚمہِ ساتہٕ دوٚیِم کوٗر گُزرے کیٛاہ یہِ اوس نا غم تمہِ پتہٕ ییٚمہِ ساتہٕ رُقیا گُزرے دوٚیِم کوٗر پتہٕ گُزرے ام کُلثوم تمہِ پتہٕ گُزرے زینب ٲٹھ ہجری اندر سوٗز رسول کریم صلی اللہ علیہ وسلمو رسائل چِٹھی مختلف بادشاہن کُن بادشاہی مصر مقوقس تٔمِس تہِ آو خط سوزنہٕ تٔمۍ سوٗز تورٕ ایمان اوٚنُن نہٕ کینٛہہ مگر نصرٲنۍ اوس ادب تہٕ احترام کوٚرُن عزت کوٚرُن پلو سوٗزِن کینٛہہ جانور سوٗزِن اور زٕ لونڈی سوٗزِن ماریا قبطیہ تہٕ سیٖریٖن دوٚپُن یِم حظ چھِ میانہِ طرفہٕ ہدیت تُہۍ اے محمد اے رسول صلی اللہ تعالیٰ علیہ وسلم بہرحال حضرت ماریا کٔرٕکھ پنٛنہِ خٲطرٕ اختیار اور حسان ابن ثابت رضی اللہ عنہ دِژٕکھ سیٖریٖن ناوٕچ دوٚیِم لونڈی رضی اللہ تعالیٰ عنہ یِمو ایمان اوٚن یِمو اسلام بنے اور أمۍ سٕے زاو حضرت ماریا قبطیہَس کُس ابراہیم رسول کریم صلی اللہ علیہ وسلم ڈیمیُک لا الہ الا اللہ ڈۄڈ وُہُر بَچہِ اوس یہِ مسجد نبیَس نَر وٕنکیٚنَس تہِ مدیٖنَس نَر یُس کھوٚڑ کوٗن چھُ مسجد نبیُک تَتہِ دوٗر کُن چھُ تقریٖباً اَکھ ڈۄڈ کِلوٗمیٖٹر یِوان اوالی یا بیٛاکھ چھُ قُربان تہِ لَڑِ علاقہٕ تٔتھۍ علاقَس منٛز اوس أکِس صحابی سٕنٛدۍ گَرِ یہِ بَچہِ پالنہٕ یِوان پوسنہٕ یِوان یِہوٚے صحابی آو اَکہِ دۄہ دَوَن دَوَن دوٚپُن یا رسول اللہ صلی اللہ علیہ وسلم ابنُکا ابراہیم روحا دوٚپُن ہَتہٕ حظ تُہُنٛد گوٚبُر کرٛہن وازٕ کھونٛٹھ ابراہیم صٲب حظ وٕنکیٚس روح پَنُن دِوان تٔمِس حظ چھُنہٕ صحت ٹھیٖک کِہیٖنۍ فلم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ رسول کریٖم علیہ السلامو بوٗز فہر ولا الى بیت الذي كان يترعرع فيه ابراهيم دوڑ دوڑ تنے قدمہِ مبارک تُلِف تیز پَہم اور ییٚلہِ تَتھ گَرَس منٛز وٲتِتھ ابراہیم صٲب لۄکوٗٹ بَچہِ ڈۄڈ وُہُر کرٛہن مازُک کھونٛٹھ پَلَن اوس اور فأخذ في مهده صلی اللہ علیہ وسلم اور پنٛنِس کۄچھِ اَندَر تُلُکھ نبی علیہ السلامو پَنُن جِگرُک کھونٛٹھ پَنُن کرٛہن مازُک کھونٛٹھ ابراہیم رضی اللہ تعالیٰ عنہ فجعل ينظر إليه اور مُدٲے لٲج رسول پاک صلی اللہ علیہ وسلم چشمانہِ مُبارکو حضرت ابراہیم گوٚبرٕ سٕنٛدِس بٕتھِس کُن وٕچھِنۍ اور وفارق الحیا انا للہ و انا الیہ راجعون اور کۄچھِ مُبارکس نبی سردار سٕنٛدِس درٛاو زوٗ پنٛنِس کرٛہن ماز کِس کھٔنٛڈِس ابراہیم علیہ الصلوۃ والسلام سُنٛد اَمہِ برونٛہہ چھُ عبداللہ سُنٛد داغ تَمہِ جِسمَس تَمہِ برونٛہہ چھُ قاسِم صٲبُن غم جِسمَس تَمہِ برونٛہہ چھُ رُقیہ صٲبُن غم جِسمَس تَمہِ برونٛہہ چھُ اُم کُلثوٗم سُنٛد غم یعنی یِم چھِ غم تُلمٕتۍ نبی علیہ الصلوۃ والسلامو سبحان اللہ سوال کَرو ایمان والٮ۪ن کُن ایمان والیو تۄہہِ چھُوا باسان دُنیاہَس منٛز کانٛہہ تیُتھ بوٚڑ ہاسپِٹَل تیُتھ بوٚڑ کانٛہہ شفا خان یِژھ کۄچھِ مُبارک آسہِ حضرت سردار مُختار محمد ابن عبداللہ صلی اللہ علیہ وسلم سُنٛد اور ییٚلہِ مُتمنی آسہِ نبی کریٖم صلی اللہ علیہ وسلم کہِ أمِس گوٚژھ نہٕ زُو نیرُن کینٛہہ یہِ بَچہِ گوٚژھ روزُن زِندٕ اور سبحان اللہ تیُتھ کانٛہہ وینٹِلیٹرا یَتھ پٮ۪ٹھ لایف ایشور گژھنٕکۍ سٲری اِکوِپمینٹٕس اَپ ٹُو ڈیٹ آسن اور یہِ تَمہِ کھۄتہٕ چھا بوٚڑ کانٛہہ یُس رسول کریٖم ہٕنٛز کۄچھِ مُبارک آسہِ أتھۍ پٮ۪ٹھ چھُ ابراہیم صٲب پَنُن جِگرُک کھونٛٹھ اور ییٚلہِ أسۍ چشمانہِ مُبارکَن دھار لٔج صحابو ووٚن دوٚپُکھ اَنت یا رسول اللہ یہِ چھُو حظ تۄہہِ وَدَن اور یورٕ کیٛاہ ووٚن سردارو فرمووُکھ اِنا بہٕ پھِر عقیٖقہ لمحضوٗنوٗن اے ابراہیم اے ابراہیم گُبرا چانہِ نیرنہٕ چھِ سٮ۪ٹھاہ غمگیٖن حضرت رسول کریٖم صلی اللہ علیہ وسلم یعنی ووٚنُک مُراد چھُ یِمَن والیو غم پے سردارَس تُلٕنۍ تِمو ہیٚکہِ نہٕ پَنُن غم خوشیَن اَندَر تبدیٖل کٔرِتھ کِہیٖنۍ اَوَے چھِ اِختِصار سان تھاوُن یاد اَسہِ کٔر بٔڑِس سردار سٕنٛز کَتھ نبی علیہ الصلوۃ والسلام سٕنٛز کَتھ اور یِم باقٕے اِمبیا تِمَن تہِ ییٚمہِ ساتہٕ کُنہِ تہِ قٕسمُک معاملہٕ اوس صرف رۄبَس سۭتۍ تِم تہِ ٲسۍ نہٕ پنٛنہِ نفع نۄقصانٕکۍ کُنہِ قٕسمٕکۍ مٲلِکَن وحیٖد و ایوب اِذ دعا ربه انی مسنی الضر وانت ارحم الراحمین ایوب علیہ الصلوۃ والسلام پیغمبر ٲسِتھ صابر انی مسنی الضر دوٚپُن مےٚ حظ چھُ زَرٕ نال وولمُت تکلیٖفن نال وولمُت وانت ارحم الراحمین تُہۍ حظ چھُ رحم کَرن والیو منٛز ساروی کھۄتہٕ زیادٕ رحم کَرن وٲلۍ یا رب سبحان اللہ اللہ تعالیٰ سۭتۍ جُڑِو لَو اللہ تعالیٰ سۭتۍ جُڑِو لگاو اے ایمان والیو میٲنِس مٲلِس حضرت تُہٕنٛدِس مٲلِس میون مول ساری اُمتُک مول آدم علیٰ نبیٖن علیہ الصلوۃ والسلام غلطی گٔیَس کَتہِ جنتَس اَندَر یہِ قۄرانَن پانہٕ کوٚر بیان وکُل نا آدم اسکُنن توزوجک الجنۃ وکُل امینا رغدًا حيث شئتما ولا تقرب هذه الشجرة فتكون من الظالمين ییٚلہِ تِمن وَنناو یہِ خۄش گژھِو تہِ کھیٚیِو تُہۍ تہِ تہٕ چٲنۍ خانٛدارِنۍ میٲنۍ موج حوا علیہ الصلوۃ والسلام تہِ مگر یَتھ کُلِس نزدیٖک گٔژھِو نہٕ کِہیٖنۍ مگر دۄنوٕے کھیوٚو اور تَمہِ پَتہٕ کیٛاہ ووٚنُن ربنا
ظلمنا انفسنا. اے ساجی ربا اسہ حض کور ظلم پنن پانن پہ مے دت حوان تہ علیہ الصلاۃ والسلام. و ان لم تغفر لنا و ترحمنا و ان ہرگاہ تہ رحم اس پہ کریو نہ اور مغفرت کریو نہ یا رب اس کے لنکونن من الخاسرین. اسہ حض بنو خسار تلن والو اندر. لا الہ الا اللہ مراد چی مر والو انبیاء چی پنس غمس پن پریشانی پان طاقت دور تھون کہین دربار الہی حضرت چی ایچ اس ونن اچھا اوے دنیا سے بدنام کہ نعوذ باللہ نعوذ باللہ اچھن انبیاء کرامن نعوذ باللہ بحرمتی کرن کس کی بزرگس یم تی اولیاء اللہ چنی یم تی ایمان اولیاء چی لفظی مراد اصل ولی تمیک جمع چی اولیاء ایمان یم دوست چی اور پرت کان زند چو ایمان انن وول اللہ تعالیٰ سن دوست پریت کان گزرو مت اس ہم دنیا دراو ایمان کس حالتس مز دراو سو چھ اللہ تعالیٰ سن دوست. ان اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور. اللہ تعالیٰ چھ دوست ولی کمن الذین آمنوا یمو ایمانو کشیر من چھ بنن سوئی ولی یس گزرو گوڈنی ایمان والو پریت کان ایمان انن وول چھ زندہ استن یوتانی توحید اس پیٹھ چھ اخ تقوا اس پیٹھ چھ تین شکر نے اللہ تعالیٰ سن حکم نبی علیہ الصلوۃ والسلام سن حکم چھو تم نش پاک روزی دی اللہ تعالیٰ سن ممانیت نبی علیہ الصلوۃ والسلام سن ممانیت چھو خلاص یہ شخص چھو ولی یہ گامک چھا بازرک چھا شہرک چھا پہاڑ کس تاپس چھتس پیٹھ روزن وول چھا اگر یہ تین شکر نے اللہ تعالیٰ سن حکم نبی علیہ الصلوۃ والسلام حکم چھو خلاص یہ چھو ولی چاہے یہ زندہ چھا پتہ یا یہ دنیا نیرا یہ کشیر من چھو باجی اس تمت ولین ہن مراد صرف کس جس یہ دنیا دراو ام پتہ ولی بن ناٹ دیٹ پرت کان زندہ چھو ولی اور اس ایمان اس پیٹھ گزرو سو چھ اللہ تعالیٰ سن ولی ونک مراد چھو تم باقی چھ رسول پاک صلی اللہ علیہ وسلم مجھے مقابل ہیچ یل نبی علیہ الصلوۃ والسلام صاحب ون تو اتنا چھ پنی ذات نفع تو نقصان ایک مالک ایمان والو اوے چھ گڈ نک تقوا توحید اختیار کرن اور شرک نہیں بچے جو پان دیم اختصار سان عبادت اس اندر کر جو تقوا یم تھکرے پن پان مگر پتہ آسہ تو مان نہ مان میں تیرا مہمان کرتا نہ جت تو کیا یور کرنے آمد نہ مشنا ایگزام میں چھس رول نمبر سلم آمد رکھنے خاطر میں انرولمنٹ کارڈ رٹنے خطرہ آؤں نہ ژے کرتا ایک سٹرک آف کورمت ریجیکٹ کورمت چھک زورے ون بچے کالج سکولک سٹوڈنٹ چھک آج برٹ شرط آمت سٹرک آف کر اد ون ور یونیفارم گری موجود بیگ تو کتاب تھی موجود ام سی چھ سٹوڈنٹ مجرا ژے ہکن ایگزام انٹر گھسی یہ گھس نعوذ باللہ تہ تم گھس نعوذ باللہ قیامت کے دس عقید درست گھسی تمہیں پتہ عبادت اس کریں تتھے پاٹ اس پر نبی محترم صلی اللہ علیہ وسلم ہچنو یعنی بدعت اس پر تو بوتھ چھ لفظ بدعت واریا مسلمان بائن چھ غلطی آسن تم چھ ونن غلطی سان تمن شراب چون چھ بدعت ہے کیا شراب چون بدعت کر شراب چون چھ بدعت ایمان والے شراب چون چھ حرام زنا کرن چھ بدعت زنا کرن چھ حرام سود انٹرسٹ چون چھ بدعت انٹرسٹ چون چھ حرام چور کرن چھ بدعت چھ حرام بدعت ون تک نیک تو صالح کان سوری گزو الٹ بدعت ون تک نیک تو صالح کان بدعت لکھ تو تھکین شکل مت آسان یت مز وت پہ کھرن تلس پہ بدعت آسان صالح عبادت چی شکل اندر مگر یہ آسان دینس اندر ایکسٹرا آمت کر فار ایگزامپل ون پڑھو تو انشاء اللہ دیگر نماز پڑھو نا یا ون پڑھو جمعہ نماز رکھت دیتی لاز اس پڑھو دو بجائے ژور رکھات جمعہ شام پڑھو ترے بجائے فریکشن کرو دور ترے بجائے پڑھو ژور رکعت ہفتس مز دبو حضرت صاحب ژور حض پڑھنے جو جزاکم اللہ خیرا اس حض لگن ترے رکعتن شہ منٹ پڑھنس الحمد للہ ون پڑھو ژور رکعت اس کی پھر شام الحمد للہ ترے بجائے لگن ٲٹھ منٹ پڑھنس ظاہری طور کو غلط اس کی اگر کنس پہ کیا دلیل دے تعلیم پڑھو ترے ترے رکعت شام اس پڑھو ترے کس پڑھو ژور رکعت ربس کنی گھن سہ سجدہ علاو رکو گھس علاو الحمد شریف یہ ذکر کرنے قرآن مجید پہ بے پڑھ اوٹ کہیں کنسے پہ یہ چھ نماز ضائع کن قبول دس یہ ضائع اتنا ناس تراس پوری کہ الٹ پوری کہ اتنا پوٹ قرآن حدیث کی الفاظ پہ ہت چور تی رسول پاکو کورمت کہین چاہے نبی پاکو تو ترے چکس چھ ترے ترے ہیور کھاڑن وول اتن دینس من چون تو میون ذہن چلن وول اچھا آج کل وچن آج بروٹ ڈوڑ رات تمہیں وچن تمہیں وندو زیرت برو انسان شام خوفتن شنگن فجر وتن قشر پہ لڑکان شنگن شنگن دگ کر تیس بڑس رات آن الحمد للہ اس نس آجل تھی فجر وتن کت رکات اسو پڑھن زن سن تم اکدا تم پہ زرض پڑھن ٹور رکات پہ اسو بیے اور تو اخ زنگ آسان مسجد مزے بیاکھ لفظ آسان واپس اس نس
ہتس نیدر کرو راتس کمرس کوش نیر نیر شنگ شنگ بی صبح نیدر کیا جی تور چھ ککر چھ ششر چھ نیبر اوکے کت رکات پجو چور رکات پجو ز سنت ز فرض پتہ یم سات دکان گئی یلہ تراو نیدرائیو ونو شٹرس اخ کلوب کھولنے تو یت کرک پڑک پیشن بار اللہ اکبر اللہ اکبر انسان دن وی دکان تو چلو وی کیا کرو وقت ووت زور تو پک سا کت رکات چھ پڑی سنت چور ز ز پت بی فرض چور پت بی سنت زنا سی گا دہ رکات انسان دن مے تریا وی دکان ون آس بہ پیشن پڑنے تو یپر آس دیگر بان خطر موجن صوب بی کھڑا گومت مین عقل اس ون یہ مین عقل ون صبحن اسس بہ یلے کالس تہ مے نندر بلائے اخ کرم پتہ شوگس فجر پڑی یہ پیشنچ دہ کیا چھ نمس صبح سی پڑھت اور صبح چور انو پیشنس کم تہ نیری کاربار تہ نیری اے ٹو زر سوری بی اگر شام تولو نماز اٹھنی اخ چھٹانگ آس نہ کم لوگمت یہ مے صبح اس پڑھن تہ کر پڑ مے پیشنس یہ مے پیشنس اس پڑھن تہ پڑ مے صبح کمی ما کر نماز یا پریت کہ دیو تہ چھ کفر کرن یہ مولوی صاحب یہ نہ چل کی کیا جی تو اسے مینیجر باسن تیوت گو کی وچا اسلام یہ دپان ثم چلاو پنی قاتل دن مجھے چین عقل چھوکس انسان صبح ثلا کہ دنس اندر امٹمنٹ کریں سپریکشن کریں ایڈیشن کریں کمی پیشی کریں چاہے یہ رسول پاکو ون یہ دین صلی اللہ علیہ وسلم نکر تمہیں ہیور نکر تمہیں برو ڈاؤن کی سر دیٹ از بدت اگر یہ تمہیں ہیور کھست یہ بدت اور سہ بدت آس نا گنچ شکل مز کی سہ کت شکل مز آس ثواب کی شکل مز مگر سہ رسول پاک صلی اللہ علیہ وسلم سند فرمان مبارک نیبر اور اوے چھ بت نش بےزری اختیار کریں گو تقوا ہے تیل گھت اختیار یل مین عبادت کت اصولس پہ آس یہ رسول کریم صلی اللہ تعالیٰ علیہ وسلم فرمو اور تریم چیز معاملات اندر تھجو تقوا یہ تھی توحید مز آس تقوا نا بس متقی شرک پر زان مول صوب بھی بالکل کہین بتس تھی بڑ بلائے ست کرتا ہے طلاق دیتمت مگر ہپر آسن معاملات سوری زن نمبر بس گورنمنٹ ایمپلائی فار ایگزامپل ڈیوٹی پیوٹی زان بہ گوت کہین شہر ژور آر چھ نفر سی کر امہ پہ گئی ٹوپ یہ حرام چی قمیض دار صدر یہ حرام چی بوٹ چی نبر کہ سہ حرام کوئی مگر توحید اندر برابر اخ نبر شرک پرک نہیں بالکل کہین اور بدت تہ بڑ بلائے تر ہوت کھن تہ حرام کوئی بچس لیپٹوجین تہ حرام کوئی کم پپیا کار چھا پاک گھن وول یہ متقی شخص پرائیویٹ سیکٹرس مز کم کر ایون یہ مزور مزور سیکھ کھاڑن وول سیمنٹ کھاڑن وول باجر کھاڑن وول امہ پہ زین خوج درو تھو سا بڑ شاندس تل تو شونگ سا خوج سز گاڑی آئے او کر سا یہ باٹی پانچ شا ٹاس دن تمس ہاؤن کارخانہ مجھے کم چلن یعنی مزور کے کہ حرام کھیتن ایمان والو تقوا معاملات گھن ہت فیصد پخت آس ہت فیصد ناٹ نمنمت فیصد ہت فیصد گھن پخت آس معاملات متقی تیل بن اور لاسٹ پوائنٹ یتن تی تقوا ایمان والو ہاؤ یہ تی توحید اندر عقید اندر تقوا ہو یہ تی ماشاء اللہ عبادت اندر بترس تھی رود سنت کس طریقس پہ عبادت کرت دیٹ مینس یہ تقوا اور تریم چیز معاملات تہ پخت حرام چھو تھی کھیون کی حرام چھو کھانا کہین ہر گڑی چھو تھی کوشش کرنی بہت حلال پہ زندگی بسر کرن کھیون چون کھانا چانا اٹ شڈ بی 100% بالکل حلال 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 وداؤٹ اینی کانہہ حرام گھس لکمت گھن دخل کہین اور ژورم تو لاسٹ پوائنٹ اخلاقیات اندر کرو تقوا اختیار ایمان والو ریگارڈ ریسپیکٹ دیو ہر اکس وَلَقَدْ كَرَّمْنَا بَنِي آدَم رب دمن اس کور اکرام بنی آدمس اکرام کور بس ان کا غریب چن اس میں نیچی سی نبو انشاء سن ایم بچی مزور میں ایسا چی سیاد کھاڑی نیو بچ یعنی یا میچو فادر سی نبو ایسی باجی مزور آسن اچھا لگر کام کار کرن بھائی مزور شو شو سیاد کھاڑن بھول اسی سیری کھاڑن بھول سلیب کھاڑن بھول یہ مے مال سند وسی یور نبر توحید وول بدت بدت تہ بڑ بڑ بلائے تہ زان کہین ہوت حلال الحمد للہ حلال کھیون مگر امس کت ہند اخلاق یہ امس ہو سکت روزان ہو ہے یہ چھ مال سند وس اتھ امس غربت سی مطلب ٹسن کر اگر امس السلام علیکم حتاز کریا ٹھیک چھنی یا کیا چلو امس بچارس پنن پانچ رتن مزوری دوسری گھر مگر یہ سوچن ہتا یار یہ پیٹھی قصہ مے دب حضرت انسان ما چھ حضرت انسان چھ لا الہ الا اللہ رسول اللہ صلی اللہ علیہ وسلم ادب اخلاق انس رضی اللہ تعالیٰ عنہ انس داور بچ سوچ ون مے زاہ تنم مل دیتمت رسول کریم سلام کرن لا الہ الا اللہ یعنی موقع مے دیتمت رسول کریم صلی اللہ علیہ وسلم سلام بہت یورے کر تم ٹھیک توڑے کر سلام مطلب رسول اللہ صلی اللہ علیہ وسلم زائ کہ مطلب اور رسول کریم السلام علیکم یا رسول اللہ
رسول الله صلى الله عليه وسلم يقول لك أنس السلام عليك يا بني ما نقبرا السلام عليك ورحمة الله وبركاته أوه من جسد الرسول الكريم والسلام كرستنا ملك أشي برادن أي مقتدي كيف قدر السلام نعم سيكر السلام شبيع مولي أسكرين مقتدي أسكتيب أسكرين مطلب مدرس أسكرين السلام إيش مس كبر النال منه إيش الأدب مسن إيش مسن إيش مسن أخلاق صحيح كي قريبا سوچو ويدي هو كرس كرس كار لك وهوور مال سين وون شمس وجہ کیا شمس کر ہو کر کا ایشن دس غربت استل نہ چیز فائد ایمان والو اگر تے کا غریب چھڑ وتی پیو مزور اشتے گئے تو ایمس بڑ چھوا لکڑ چھوا ایمس سے کریو ہتھاز کرے تا السلام علیکم ورحمۃ اللہ وبرکاتہ ان من خیارکم احسنکم اخلاقا پر مومن سردار صلی اللہ علیہ وسلم تو ایمن چھ ساری کو بہترین سی اخلاق رت احسن لوکن سی کلام کس پٹ کچ کر ایون غیر مسلمان اشتے شخص تم سین حقوق تائیں چھ قرآن کریم تو رسول کریم صلی اللہ علیہ وسلم بیان کرنے کی تمن سے کے تھڑیو پیش یعنی تیم اخلاق قرآن و حدیث بیان کر تم جا اگر اک انسان سلب کری شرف سے دربار میں مجرم تمن تش حقوق پر ادا کریں ایسی یم اللہ تعالی اس رسول پاک صلی اللہ علیہ وسلم سے نہیں پن کو راچ ایمان والو غریب اس وچن یہ تو امیر اس نو دوری کرن السلام علیکم ورحمۃ اللہ وبرکاتہ اوکے کریو تم انشاء اللہ تعالی عزت دتمت مگر غریب اس کریو ریسپیکٹ عزت وقار یوڑے کریو سلام تو مزوری کا السلام علیکم ورحمۃ اللہ حدس کچھو روزن حدس حدس اساس اسم سیری ہڑ کھا اس اساس سلیو تر اس اساس ہو کرن حدس کوتا سی ریٹ ادب کر سکتا امی ساسی چائے چن کہیں بھائی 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 مزور پہ یہ بو تھو پتھر بیت پان بیو کرسی پہ چن ادب یا انیو کرسی سارنی قدر نہ بیو پان تی سود پتھر لگی امی سی چائے چن لا الہ الا اللہ اخلاق کیا میون سردار رسول کریم کرے ہاتھ تے کریو امیجن کہ رسول کریم اگر ایسا یہ خادم سو کرے ہاتھ ایمان والو غریبن میں کریو غربت کی وجہ بے عزتی کی ہاں بازی غریب اسے چور تمس پین چوب چور کرنے کی وجہ سے تم پین امیر اسے بے ادبی کرنے کی وجہ چور کرنے کی وجہ چوب مگر غریبن میں کریو غربت کی وجہ بے عزتی کی اج غریب ہوس مطلب زاہد ہوس حضرت رسول کریم صلی اللہ علیہ وسلم یعنی یہ دنیا سے کیا اس ہاون بے رغبتی اس ہاون نہ اگر اللہ تعالی سے دربار اس میں اللہ تعالی مطلب تمو کر پسند پنی خاطر بے رغبتی دنیا مطلب یعنی زود اس تم سبحان اللہ یعنی دنیا بے رغبتی نت کرے ہم پہاڑن بنیا تہندی خاطر سن ترو اور سبحان اللہ یہ اختتام یہ تک پہ رسول کریم صلی اللہ علیہ وسلم فرمو ترمذی اس نے روایت فرمو يدخل الفقراء الجنة قبل الاغنياء بالنصف يوم يدخل الفقراء الجنة قبل الاغنياء بالنصف يوم یعنی فقراء کسن جنتس امیرو کھود برو نصف دو اور نصف دو کیا چھو مراد الف سنہ قیامت دو آج اخصاص وری یہ امیر مومن یہ دنیا سندر سری دنیا چن حلال نعمت سن نیو نون وچ مگر غریب اس کا سوت بر حدث مشن غربت ربن تھمس غربت نصیب الحمدللہ رب شکر بنی اور یہ مومن غریب ہیں دنیا نیرنا یہ قیامت محشر میدان لگی پتہ جنت سے اس پکن گسن فقراء ہن ون یا ایہ الفقراء یا ایہ الذین قد آمنوا وکانوا من الفقراء قوموا وادخلوا الجنہ وتیو تو گشو جنت اس داخل پانچ ہت وری بروڈ گشن فقرا ایمان وال جنت اس داخل قبل الاغنیا امیر ایمان والن برو لا الہ الا اللہ سبحان اللہ الذی ونک مراچی ہے اختتام ایمان والو تقوا چھی اکید اس مز تقوا ہاون شرک نہ کرن کی توحید ہاون اور معاملہ عبادت اندر تہ طریقے پر عبادت کرنی قران و سنت حکم چھو بدعت نہ کرن کی تریم معاملات اس اندر صرف حلال و حلال الحلال والحلال اور حرام نہیں جمو اس کی پر انشاءاللہ توبت نسوہا ایم سود حق کھمت چو تمس کرو حقوق ادا سا وراثت تی کیا جو اس تن پنین بینین ہنس پنین پوپن ہنس کھمس تمن کے جو ادا اور لاسٹو تو سوری پوین اخلاق سان سی جو لوکن سی پیشون اللہ تعالیٰ تین سون دنیا تی آباد سون آخرت تی آباد بارک اللہ لی و لکم بالقرآن العظیم و نفعنی و ایاکم بما فیہ من الآیات و ذکر الحکیم اقول ما تسمعون و استغفر اللہ لی و لکم و لسائر المسلمین فاستغفروه انہ هو الغفور الرحیم إن الحمد لله نحمده ونستعينه ونستغفر ونعوذ بالله من شرور أنفسنا من سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وأن محمدا عبده ورسوله يقول الله تعالى إن الله وملائكته يصلون على النبي
يا أيها الذين آمنوا صلوا عليه وسلموا تسليما اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم صل وسلم وبارك على محمد وارض اللهم عن خلفائه الراشدين الذين قضوا بالحق وبه كانوا يعدلون على أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بجودك وكرمك يا أكرم الأكرمين اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين اللهم من أرادنا وأراد الإسلام والمسلمين بسوء فاشغله في نفسه واجعل تدبيره تدميرا عليه يا رب العالمين اللهم دمر ديارهم وفرق جمعهم ومزق بنيانهم اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم اللهم أصلح لنا ديننا الذي هو عصمة أمرنا اللهم أصلح لنا دنيانا التي فيها معاشنا اللهم أصلح لنا آخرنا التي إليها معادنا اللهم اجعل الحياة زيادة لنا في كل خير واجعل الموت راحة لنا من كل شر ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا إننا سمعنا مناديا ينادي للإيمان أن آمنوا بربكم فآمنا ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار يا حي يا قيوم برحمتك نستغيث يا حي يا قيوم برحمتك نستغيث اللهم إنا نسألك التوحيد أن نكون من الموحدين يا رب العالمين ولا تجعلنا من المشركين يا سميع الدعاء اللهم إنا نعوذ بك من أن نشرك بك شيئا نعلم ونحن لا نعلم إنك أنت علام الغيوب والستير العيوب وغفار الذنوب لا حول ولا قوة إلا بالله ونعوذ بك من الشرك والكذب والغيبة والبدعة والنميمة والفواحش والبهتان والمعاصي كلها يا حي يا قيوم برحمتك نستغيث يا ذا الجلال والإكرام.